السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ دۄن اپڈیٹن متعلق کتھ۔ گۄڈٕنیتھ کرو أسۍ أکِس شرمناک واقعہس متعلق کتھ، یُس زن بارہمولہ چھُ پیش آمُت۔ دوستو، یِم تُہۍ سکرینس پٮ۪ٹھ چھِوکھ تُہۍ لیڈیز زٕ وٕچھان، یِم آیہِ آز اریسٹ کرنہٕ۔ دوستو، یِم آسن کم از کم 50 ٹُو 60 ؤرِش آسن یِم لیڈیز زٕ، لیکن تُہۍ وٕچھِو آز تہِ کۄس یِم کٲم چھِ ٲسمٕتۍ کران۔ آز ماہِ رمضانس منٛز چھِ یِم آمٕتۍ رٹنہٕ، یِم چھِ آمٕتۍ اریسٹ کرنہٕ، یِم چھِ ٲسمٕتۍ ڈرگس کران سپلاے۔ دوستو، یِمن متعلق کیٛاہ چھُ تُہُنٛد وَنُن، کمنٹ باکسس منٛز ؤنۍزیو ضروٗر۔ یتھ ویڈیوس منٛز کرو أسۍ بیٚیِس أکِس اپڈیٹس متعلق کتھ، یُس زن بانڈی پور پٮ۪ٹھ چھُ برونٛٹھ کُن آمُت۔ گۄڈٕ ترٛٲیِو تُہۍ اتھ ویڈیو کلپ پٮ۪ٹھ نظر، اتھ منٛز کیٛاہ چھِ یہِ لیڈی ونان، تمہِ پتہٕ کرو أسۍ برونٛٹھ کُن کتھ۔ از نبی سٕنٛدِ پاس، 9 روزن ہُنٛد چھُ ثواب، مےٚ دِیِو پنُن امانت واپس۔ مےٚ رایم رۄپیس 30 نِش بانس خوٗن کوٚڑمُت، مےٚ دِیِو نا واپس۔ ماز قرآنٕچ میٖل منٛز حٲصِل، مےٚ اوٚنمُت یہِ ماہِ رمضان وسیٖلہٕ۔ مےٚ دِیِو پنٕنۍ پونٛسہٕ واپس۔ اَسہِ حظ چھُنہٕ راتہٕ پٮ۪ٹھ کھیوٚمُت کوٚرمُت کِہیٖنۍ۔ دوستو، یُس تُہۍ یہِ لیڈی وٕچھان، دوستو، أمِس چھِ بِچارِ 30,000 رۄپیہِ رٲومٕتۍ بانڈی پور۔ دوستو، وۄنۍ اگر بانڈی پور کُنہِ تہِ جایہِ کانٛہہ تہِ رۄپیَس 30,000 تُلہِ، یِمن نمبرن پٮ۪ٹھ کرِ ضروٗر کنٹیکٹ، تاکہِ أمِس بِچارِ واتن یِم پونٛسہٕ واپس۔ یہِ ویڈیو کٔرۍزیو ضروٗر شیئر، تاکہِ یہِ واتہِ ہا باقین لُکن تام۔ باقٕے تُہُنٛد کیٛاہ چھُ اتھ بارس منٛز ونُن، کمنٹ باکسس منٛز ؤنۍزیو ضروٗر۔ باقٕے مِلو أسۍ نٔیِس ویڈیوس منٛز، توٚتس تام چھِ تۄہہِ سارنٕے اللہ حافظ۔